या बेनमाजी शराब गर्लफ्रेंड बॉयफ्रेंड ये बदमाशियां बदकारियां जवानों को इस जिंदगी से निकलना पड़ेगा। ये डीजे साउंड वगैरह बैंड बाजा इसको छोड़ना पड़ेगा। एक तैक पकड़ो मोहम्मद रसूलुल्लाह अहले बैत और रसूल के मैदानस में यमन दहनन ओसन नबी सब बोस दे तुमने उस हाचर खत्म त्रेश बापत चद में जो शराब Eşkere püyki iken. Eli Abu Bakr Sun Mission. Tüm korboyni. Tülü gazvayı kandak aksab sabah. Arız korun ya Resulallah. Bazı morus baş. Nebi sabah farmas kızla başlayıcı. Em sahab sabın tül şükme mübarek pek tad. Çadri mübarek ayta skini gindit. Nebi sabah farmas. Meyni sahibi. Buşus na sardar kainat ok anhas nebi sabut ul sadr moita zkayni gindit buşus daban hay afsos asman nebi roya hoga ye jo sun nebi agar ishar karha pahar paikan sun banit pat pat magar pet par pathar bande taki menis ummatas nishwait sahi din chatme jo sharab ha sut bu bihama duhil khao ez gindwa ishma sharab Es karma badkari. Es kus buddi mı nebiyas? Çeşiyak karbalık muadan gasın başlayı. Ha? Çeyyot çeyyak khan mıyıl? Sikya travel liyaf saharın khan mıyıl? Aapko sirif Hazret Hüseyin osna nebiyas khan mıyıl? Ne aap mıca patav zara? So osna khan mıyıl demiz. Yusuna suy Hasan tu Hüseyin. Eksaday khatunak. Kya ay? Temkor arız ya Resulallah. چون اولاد زهز روی های چوکا چون اولاد زهز نبی سو فرمو کم حسن تو حسین نبی سو فرمو صحابہ اٹھو اٹھو ڈونڈا ڈونڈا ان کو سب بیکر ہے ریل آئیڈی اور صاحب صدر یا پر ابو بکر درا یا پر عمر فاروق یا پر عثمان غنی یا پر علی یا پر نبی صدر پہاڑوں کین اک صاحب سب فرمون بلوس نبی اس پات پات کیا گوس بتیش حسن تو حسین لکٹ بچہ تم ہیان پہاڑ چ بونڈری نبر نیرن تا تنو سارو پاک بٹھ مت کھڑا اس مسرویت ہم بچرس کھوج مت اما سو سارو کے جس علماء کرام فرمان سو شاید اللہ تعالی راش تھمت نبی اس گشن پ چھاڑن چھاڑن تکلیف گچن تم رکایت ولن تم نبی صاحب اس کو نظر پی تم اس تو کھوج مت تم کو سو تھوڑا چھن سو بروڑ ہو گچن حسن تو حسین اس تم کو سو بروڑ ہو سو پنن پت وچھن چھنا پریشان اسن تم نبی صاحب تم کو سو بروڑ ہو نبی صاحب یہ چھنا یہ رانے مبارک چھنا دورے اینا رسول اللہ صلی اللہ علیہ وسلم نہ تو چھ کائنات کو نبی اللہ اکبر نبی صاحب اس کھڑا یم کوٹ چھنا یت کٹ یم دیتہ گت کٹ پت کھر رہے گت کٹ باہ مبارک فرمک آ جا میرے بچو بس تم اینا دا حسین یا پر حسن یا پر پت دتھک وٹھن بوس پت رد نال مت پت کو یک سینن بوس پت تلک چہرے مبارک فرمیس ربا می چھ یمن سید محبت گومت مے چھ یہود محبت ربات سیت کریمن سیت محبت دہنے مبارک سوس نبی صاحب دیون بوس حسین اس کربلا کس میدان اس من یمن دہنن اوسن نبی صاحب بوس دیو تم نے اس ہاچر کھت متریش باپت چد می چھ شراب اشکر پھکی کن اشکر سودی کاربار اشترو نماز تمن دانی مبارکن اس خود بہ سو ہاشن ترش باپ بشو دبر کیا نبی اس وقت روزے میں نہیں تڑپ رہا تھا تم سوچ نہ خان مول حسین کہ حضرت حسن کو زہر نہیں دیا گیا اس دین پر کہ حضرت حسین کو کربلا کے میدان میں پانی بند نہیں کیا گیا کہ عثمان غنی کو 40 دن پانی بند نہیں کیا گیا ہم نے اس دین کو روٹیاں کیوں بنائی حضرت حسین نے زیر کنجر بھی کربلا کے میدان میں سجدہ نہیں چھوڑا جوانا چشی آپ بشن حمام گیزر لگت آپ نماز چھوڑ کے کون سا منہ دکھاؤ گے حسین کو فاطمہ زہرا رضی اللہ تعالیٰ سوس نہ دل جگر اس نہ نبی صاحب فرما فاطمہ تو بزات منی فاطمہ میرے جگر کا کیا ہے ٹکڑا ہے گریٹنی اس اوٹ کڑن پانے آب اس انن پانے
پتہٕ اوس ییٚتھن تہِ توٚرمُت نِشان یِمن تہِ کیاہ اوس توٚرمُت. حالانکہِ نبی صٲبو فرمو سیدتُ النِسایہِ اہلِ الجنہ، جنتہٕ چٮ۪ن خاتوٗن ہُنٛد سردار کۄس چھِ؟ حضرت علی فرموس اکہِ ساتہٕ فاطمہ ژٕ حظ چھکھ تھکان، کیاہ چھکھ؟ نبی صٲبس نِش چھِ آز واریاہ خٲدِم آمٕتۍ، نیر وَن پنٛنِس بابہٕ صٲبس دوٚپُس مےٚ دِتن خدمت خٲطرٕ اکھا یُس مےٚ یہِ اوٹ آسہِ ہا کڑان، کیاہ آسہِ ہا کڑان؟ حضرت فاطمہ آیہِ، نبی صٲبُن دربار چھُنہ لٔگِتھ، نہ تُہۍ ؤنِو ییٚتہِ چھا مول کیٚنٛہہ کورٮ۪ن پَرٕ تھاوان، نہ تُہۍ ؤنِو مےٚ پَرٕ چھا تھاوان کیٚنٛہہ؟ لٔڑکہٕ وول چھُ دَپان اَسہِ نہ حظ داج رَٹُن کیٚنٛہہ، دوٚپُکھ نہ نہ داج نہٕ کیٚنٛہہ، چھُس پنٛنہِ کورِ دِوان. واشِنٛگ مِشیٖن چھا بَران گاڑِ؟ فرٛج چھا آسان؟ لاکَر بِستَر چھا کِنہٕ؟ بٔلکہِ تٔمۍ سٕنٛدٮ۪ن خانٛدارَن تانۍ چھِ أسۍ بایکہٕ تہٕ گاڑِ دِوان، یہِ گژھِ سانہِ کورِ خۄش تھاوُن کورِ ہِنٛدِس عشقَس منٛز نہ. زامتٕرۍ لٔڑکہٕ ییٚلہِ یِوان سِنۍ کۭتیاہ اَنان، وجہ کیٛاہ آسان؟ اَسہِ چھُ آسان اَصٕل محبت سُہ کورِ سۭتۍ. کَتھ سۭتۍ؟ زامتٕرٮ۪ن چھِ أسۍ عزت کَران کٔمۍ سٕنٛدِ باپَتھ؟ أسۍ چھِ دَپان زامتُر یہِ أکِس راتَس، أسۍ تِمَن تٔمِس سِنۍ دَہ، یہِ تھٲے ؤریَس کورِ خۄش، چھا کِنہٕ؟ یہِ چھِ لالٕچ کورٮ۪ن ہٕنٛز. حضرت علی یَس تہِ وٕچھو فاطمہ سۭتۍ محبت، ہُمِس فاطمہ پنٛنہِ خٲطرٕ ہٮ۪م نبی یَس خٲدِم، آیہِ اوٚنُکھ تشریٖف حضرت فاطمہ تہٕ زہرا رضی اللہ تعالیٰ دروازَس تَل، اَتہِ وٕچھن نہ واریاہ صحب صٲب، نہ تُہۍ وٕچھو یۄس جنتٕچ سردار آسہِ، نظرا دِژٕن نبی صٲبَس پیٚیہِ تھوڑا نظر، مگر فاطمہ کوٗر درٛایہِ بیٚیہِ واپَس. حضرت علی فر ٲسۍ خۄش، فرما ہیوٚت ہسا پنٛنہِ خدمت خٲطرٕ نبی صٲبَس خٲدِم. ہُن علی مےٚ باسان کَتھٕے کھٮ۪مو، کیٛازِ کیٛازِ بہٕ گٔیَس تَتہِ ٲسۍ واریاہ، بہٕ بوریس نہٕ نبی صٲبَس وَننَس، وَلہٕ کھٔسِن ہَٹھٕے، مگر نہ زیٚیہِ کَڑو نہٕ کیٚنٛہہ، ہمیں کسی کی ضروٗرت ہے. أسۍ ہٮ۪کان نہ کاینات تِمن پٮ۪ٹھ قۄربان کٔرِتھ، أسۍ ہٮ۪کان نہ پَنُن اہل و عیال قۄربان کٔرِتھ، یِم کَس ٲسۍ ہَٹھ کھٔتمٕتۍ؟ تَلا سٲنۍ موج مےٚ رٔنٛنہِ أکِس رٮ۪تَس رٔنٛنہِ، تَلا دوٚپُس چوٗلَس پٮ۪ٹھ، تَلا برداش کٔرنی، وجہ کیٛاہ اوس؟ مقصد کیٛاہ اوس؟ تِمو یِم قۄربٲنی دِژ یہِ برداش کوٚرُکھ سورُے پَنٕنۍ ذٲتی معاملات، مقصد اوس دیٖن گژھِ روزُن محفوٗظ، دیٖن گژھِ واتُن صحیح سلامت سان کٕمَن تانۍ؟ ووتَے واتنووُکھ. أسۍ چھِکھ دَپان تُمہارا شُکریہ صدیٖق اکبر، آپ کا شُکریہ ہم تک دیٖن پہنچا، عمر آپ کی قربانیوں کا شُکریہ دین ہم تک پہنچا، عثمان آپ کو 40 دن پانی بند کیا گیا شکریہ دین ہم تک پہنچا، علی شیر خدا آپ کی اولادوں پر سلامت ہو، آپ کی آل پر سلام ہو، علی آپ کی بہادری پر سلام ہو، ہم تک دین پہنچا مگر اچھی دگا باز، حسین آپ پر سلام، حسن آپ پہ سلام، فاطمہ آپ پہ سلام، آپ کی آل پر سلام، مگر أسۍ چھِ بٲگی، أسۍ چھِ دۄکھ باز. اگر نہٕ آز تہِ أسۍ نٮ۪ماز پَرو، اگر نہٕ أسۍ آز تہِ توبہٕ کَرو، وَللہِ العظیٖم صدیٖق اکبر ژھٕنِو نالَس تھپھ، حضرت حُسین ژھٕنِو نالَس تھپھ، ہم کب سُدھریں گے؟ أسۍ کَر بدلاوو پنٛنہِ زندگی؟ ہم کب تک ان سے بے وفایی کریں گے؟ ہم کب تک ان سے دغا کریں گے؟ میانہِ جِگر گوشو پنٛنہِ زندگی بدلاو، وگر نہ قیامتس منٛز چھُ کھڑا گژھُن، وکانا یوم القیامہ مع فرعون و حامان و عبی بن خلف، وہاں فرعون کا بھی صف ہوگا، حامان کا بھی صف ہوگا، عبی بن خلف کا بھی صف ہوگا، لیکن نبی اکرم صلی اللہ علیہ وسلم فرمو میری امت کے بے نمازی فرعون کے ساتھ کھڑے ہوں گے، حامان کے ساتھ کھڑے ہوں گے، عبی بن خلف کے ساتھ کھڑے ہوں گے. آپ مجھے بتاؤ جوانوں، آپ کو صدیق کے صف میں کھڑے ہونا ہے فرعون کے صف میں؟ صدیق کے صف میں، عمر کے صف میں، عثمان کے صف میں، علی کے صف میں، حسن حسین کے صف میں ہمیں کھڑا ہونا ہے. اگر تو یژھان چھو تتھ صفس منٛز کھڑا، پھر آپ کو نکلنا پڑے گا یہ زندگی سے،
फिर ये दुनिया बेनमाजी शराब गर्लफ्रेंड बॉयफ्रेंड ये बदमाशियां बदकारियां जवानों को इस जिंदगी से निकलना पड़ेगा। ये डीजे साउंड वगैरह बैंड बाजा इसको छोड़ना पड़ेगा। एक पैक पकड़ो मोहम्मद रसूलुल्लाह अहले बैत और असहाबे नबी। बस ये दर है दर मुस्तफा दर सहाबा दर अहले बैत जो कामयाबी का ट्रैक है हिदन सिरातल। نت پڑھکھ نمازی پد پک میں صحابہ اہل بیت کو غلام ہوں یہ دھوکہ ہے۔